बिस्मिल्लाह रहमान रहीम. میون یُس أزیُک ٹاپِک چھُ سُہ چھُ کرپٹو کرنسی. گۄڈٕ سمجھو أسۍ زِ اَمیُک بیسِک کانسیپٹ چھُ کیٛاہ, یہِ کرپٹو کرنسی گٔے کیٛاہ. کرپٹو کرنسی ہُنٛد یُس یہِ کانسیپٹ چھُ, یہِ چھُ اکھ ڈِجِٹل کرنسی یتھ منٛز لین دینٕچ تصدیٖق چھِ یِوان کرنہٕ. اور یُس یہِ ڈِجِٹل کرنسی چھِ, اتھ منٛز چھُنہٕ کانٛہہ مرکزی اتھارٹی اتھ کنٹرول کران کِہیٖنۍ نہٕ, بٔلکہِ یہِ چھُ خُفیہ نِگاری تھروٗ کنٹرول گژھان, یتھ أسۍ زن کرپٹوگرافی چھِ ونان. اور اتھ منٛز کیاہ چھُ گژھان, اتھ منٛز چھِ اتھ اتھ کرپٹو کرنسی منٛز اتھ سٲرسٕے نیٹؤرکس منٛز کیاہ چھُ گژھان, اتھ منٛز چھِ آسان ڈِفرنٹ کمپیوٗٹٲرٕس اکھ أکِس سۭتۍ جُڑِتھ, ییٚمہِ خٲطرٕ یہِ الگ اکھ سافٹ ویر چھُ بنان, ہاڈ ویر چھُ یِوان بناونہٕ. تہٕ اتھ منٛز چھُ یہِ اکہِ کمپیوٗٹر تھروٗ چھُ یہِ گژھان بیٚکِس منٛز, یہِ چھُ اکھ أکِس سۭتۍ چینز آسان اکھ أکِس سۭتۍ جُڑِتھ, یتھ أسۍ ونان چھِ اتھ کرپٹوگرافی منٛز بلاک چینز. یعنی اکھ چین ییٚلہِ کمپٕلیٖٹ گٔے, پتہٕ چھِ اَمہِ سۭتۍ بیاکھ چین بنان, پتہٕ چھِ بنان بیاکھ چین, پتہٕ بیاکھ, یِتھٕے پٲٹھۍ چھِ یِم واریاہ کنیکٹِڈ گژھان. اور اتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ ٹرانزیکشن گژھان ڈیٹ وایز رِکارڈ. گوٚو اتھ منٛز یُس یہِ کمپیوٗٹر نیٹؤرک چھُ, اتھ منٛز چھِ آسان زٕ اہم کامہِ اَمِچ. اکھ چھِ یِوان یُس لین دین چھِ تَمِچ کاروٲیی کرنہٕ, اور دوٚیِم چیٖز چھُ یِوان ڈیٹا بیس برقرار کرنہٕ, یعنی یُس یہِ لین دینٕچ رِکارڈِنگ چھِ, یہِ چھِ یِوان سٹور کرنہٕ. اور اتھ منٛز چھُ عام طور یُس لین دین چھُ, سُہ چھُ بلاکزن تھروٗ گژھان جوڑنہٕ یِوان اکھ أکِس سۭتۍ, ییٚمہِ سۭتۍ یہِ پتہٕ اکھ زیٖٹھ چین چھِ بنان. یعنی کانٛہہ تہِ چین ہیٚکہِ نہٕ کُنہِ سۭتۍ ڈِسکنیکٹ گٔژھِتھ کِہیٖنۍ نہٕ, اور ہر کانٛہہ ٹرانزیکشن چھِ گژھان ڈیٹ وایز اتھ سۭتۍ جُڑان, یتھ زن أسۍ ونان چھِ کرونولوجِکل آرڈر تہِ. اور یِہے وجہ چھُ اتھ منٛز چھِ اتھ سافٹ ویرس ونان بلاک چین. یعنی أسۍ سمجھو یِتھ پٲٹھۍ انڈیہٕچ کرنسی چھِ رُپیٖز چھِ, یا پاکِستانس چھِ رُپیٖز چھِ, یا امیرِکہٕ چھِ ڈالر چھِ, یۄس سۄ کرنسی چھِ مٔنی کرنسی, پیپر کرنسی سوری, تتھ منٛز چھِ آسان کنٹرول أکسٕے اتھارٹی, سینٹرلایزٕڈ اتھارٹی, یعنی یۄس اتِچ گورمینٹ آسہِ سۄ چھِ تتھ کنٹرول کران, کۭژاہ چھِ بڑاوان کرنسی, کۭژاہ چھِ کم کران, سُہ چھِ تِہنٛدِس کنٹرولس منٛز آسان. اور تۄہہِ آسوٕ یِتھ پٲٹھۍ تہِ وٕچھمُت کرنسی نوٹ, مطلب ہتھ رۄپینُک نوٹ چھُ آسان, پانٛژھ ہتھ, تتھ منٛز چھُ آسان پٮ۪ٹھ کنٮ۪تھ لیٚکھِتھ یُس زن گورنر چھُ آسان, یا آر بی آی یُک یُس یہِ چھُ ہیڈ چھُ, سُہ چھُ تتھ منٛز چھُ آسان تٔمۍ پرامِس کوٚرمُت زِ بہٕ ہسا چھُسو تۄہہِ پرامِس کران زِ یہِ چھُ یٔژن یوٗتاہ اٮ۪ماوُنٛٹ چھُس بہٕ تۄہہِ پرٛامِس کران. مگر یُس یہِ چھُ بِٹ کویِن, سوری کرپٹو کرنسی, اتھ منٛز چھُنہٕ یُتھ کانٛہہ نِظام کِہیٖنۍ نہٕ, اتھ منٛز چھُنہٕ کانٛہہ سینٹرلایزٕڈ اتھارٹی اتھ کنٹرول کران کِہیٖنۍ نہٕ, بٔلکہِ چھُ یہِ ڈِسینٹرلایزٕڈ, یعنی کنٹرول چھُ ہر أکۍ سٕنٛدِس اتھس منٛز آسان یُس تہِ اتھ سۭتۍ جُڑِتھ چھُ آسان. گوٚو یِتھ پٲٹھۍ پٔتمہِ لَٹٮ۪ن ییٚتہِ گٔیے ڈِمونِٹایزیشن, تَتھ منٛز کَریو گورمینٹن فٲصلہٕ زِ أسۍ ہا کرو یِتھ پٲٹھۍ نم نوٹٕس کرو أسۍ بنٛد, أسۍ کَڑو بدل نوٹٕس. گوٚو تَتٮ۪تھ اوس تِمنٕے اَتھٮ۪ن سورُے کَنٹرول, لُکو ہیوٚت نہٕ تَتھ منٛز کِہیٖنۍ کٔرِتھ. مگر یۄس یہِ کرٛپٹو کَرَنسی چھِ, اَتھ منٛز ہیٚکہِ نہٕ سینٹرلایزٕڈ اٮ۪تھارٹی کِہیٖنۍ کٔرِتھ, اَتھ منٛز چھُ کَنٹرول آسان باقٕیَن سارنٕے ہِنٛدٮ۪ن اَتھَن منٛز. اور اَمی چھِ اَتھ وَنان دوٚیمیو الفاظو منٛز ؤرچُوَل کَرَنسی تہِ, تِکیٛازِ یہِ چھِنہٕ أسۍ یِتھ پٲٹھۍ بظٲہِر وٕچھان کیٚنٛہہ, یہِ چھُ بٔلکہِ چھُ یہِ گژھان ڈِجِٹلی, یہِ چھُ گژھان نیٹؤرٕک تھروٗ چھُ یہِ ڈیولَپ گژھان. اور وۄنۍ چھُ اکھ بوٚڑ چیٖز زِ یہِ کِتھ پٲٹھۍ چھُ, مطلب یہِ کِتھ پٲٹھۍ چھُ ایٚگزِسٹ کران, مطلب یہِ کِتھ پٲٹھۍ آیہِ ایٚگزِسٹینسہِ منٛز. گوٚو اَتھ منٛز یُس ساروی کھۄتہٕ گۄڈٕ یۄس کرپٹو کرنسی ڈیولَپ آیہِ کرنہٕ, سۄ چھِ آمٕژ کرنہٕ بِٹ کویِن. بِٹ کویِن چھِ ساروی کھۄتہٕ گۄڈنِچ یہِ کرپٹو کرنسی یۄس بارسَس آیہِ, اور یہِ چھِ آمٕژ ایٚگزِسٹینس منٛز 31 اکتوٗبر 2008 منٛز. اوس اکھ ناکاموٹو ییٚمۍ سُنٛد تخلُص آو, تُہنٛدِ ناوٕ ذٔریعہٕ آو یہِ 9 صفحاتن پٮ۪ٹھ مُشتمِل اکھ کاغذ جٲری کرنہٕ, یتھ منٛز بِٹ کویِنُک یہِ الیکٹرانِک کیشٕچ نِظامٕچ آسہٕ وضاحت کرنہٕ. اور اتھ منٛز کیاہ چھُ گژھان, اتھ منٛز چھُ فار ایٚگزامپٕل کانٛہہ سافٹ ویر, اتھ منٛز کِتھ پٲٹھۍ چھُ, مطلب یِتھ پٲٹھۍ ونان چھِ آز زِ دۄہ کھۄتہٕ دۄہ چھِ اکھ نٔو نٔو کرنسی کرپٹو کرنسی ڈیولپ گژھان, سۄ کِتھ پٲٹھۍ چھِ گژھان. امیُک چھُ اکھ بیسِک مطلب کوڈِنگ, یہِ کانٛہہ انسان اگر دَپہِ بہٕ ہسا بَناو بِٹ پَنُن یہِ کرپٹو کرنسی, تٔمِس چھُ سُہ کوڈٕس آسان رَٹُن, تَمہِ تھروٗ چھُ سُہ پَتہٕ تَتھ نیٹؤرکَس منٛز پروسیس کران تہٕ تٔمۍ سٕنٛز کرپٹو کرنسی چھِ وجوٗدَس منٛز یِوان. وۄنۍ چھُ اَتھ منٛز بیاکھ اکھ چیٖز,
اَتھ چھُنہٕ کانٛہہ ریگولیٹِڈ باڈی رِگولیٹ کَران کِہیٖنۍ نہٕ. گوٚو تَمہِ وجہ سۭتۍ چھُ یِوان ماننہٕ زِ یہِ چھَنہٕ سیف کَرَنسی کِہیٖنۍ نہٕ. تِکیٛازِ فار ایٚگزامپٕل کانٛہہ آو یُس زَن یہِ کیٛاہ چھِ دَپان آسہِ کانٛہہ مطلب سُہ اِنسان ییٚمِس زَن اَمہِ پرٛوگرامِنٛگ ہِنٛز آسہِ پَتہ, سُہ کَرِ کٲم, سُہ اَنہِ پَنٕنۍ کِرٛپٹو کَرَنسی کانٛہہ, سُہ وَنہِ تَتھ منٛز اَہن سا تٔمۍ ہیوٚت کوڈ تَمیُک, تٔمۍ بَنو پَنٕنۍ کِرٛپٹو کَرَنسی, سٲری لاگَن تَتھ منٛز اِنویسٹ کَرُن, اور صُبحَس کیُتَن کیٛاہ گژھِ, سُہ ژھٕنہِ سُہ سورُے اِریز کٔرِتھ, ڈیٹا کَرِ سُہ ڈِلیٖٹ, گوٚو کَرِ سُہ مٔنی سُہ کَرِ تَپٲری لُکَن نِش پونٛسہٕ کھینٛچاونٕچ کوٗشِش. گوٚو اِسلیے چھُنہٕ یہِ کانٛہہ سیف وٕنہِ پَلیٹ فارم کِہیٖنۍ نہٕ یَتھ منٛز أسۍ اِنویسٹ کَرو. اور بیٚیہِ چھُ یہِ بیٛاکھ چیٖز, یہِ چھُنہٕ کانٛہہ یِتھ پٲٹھۍ اَسہِ شِیرزَن منٛز چھِ اِنویسٹ کَران یا بانڈزَن منٛز چھِ اِنویسٹ کَران. ییٚلہِ أسۍ کُنہِ کَمپٔنی ہِنٛدٮ۪ن شِیرٕز چھِ ہٮ۪وان, تَتھ منٛز چھِ أسۍ تَمیُک اَکھ پارٹ ہٮ۪وان, مٔلۍ ہٮ۪وان. اَتھ منٛز چھُنہٕ تیُتھ کیٚنٛہہ کِہیٖنۍ نہٕ. اَتھ منٛز کیٛاہ چھُ گژھان, یہِ نِظام کِتھ پٲٹھۍ چھُ کٲم کَران. فار ایٚگزامپٕل اگر مےٚ کِرٛپٹو کَرَنسی ہیٚژ, مےٚ ہیٚژ یہِ فار ایٚگزامپٕل 10 رۄپیَن, گوٚو بہٕ چھُس یہِ کٲنٛسہِ آفر کران, بہٕ دَپَس دِ سا مےٚ 10 رۄپیہِ اَتھ پٮ۪ٹھ, ٹھیٖک چھا؟ گوٚو سُہ کیازِ مانہِ یہِ, بہٕ کیازِ دِمے 10 رۄپیہِ, بہٕ دَپہٕ تٔمِس اَمِچ ڈِمانٛڈ چھِ دۄہ کھۄتہٕ دۄہ بَڑان. گوٚو تٔمِس بَڑِ لالٕچ, سُہ ہے 10 رۄپیَن, سُہ کَرِ برونٛہہ کُنَتھ پروسیٖڈ, سُہ دَپہِ دِ سا 14 رۄپیہِ. اَتھ منٛز چھِ یِہوے نِظام گژھان, مطلب یہِ چھُ گژھان اکھ أکِس نِش ایٚکٕسچینٛج. اور ییٚتہِ چھُنہٕ خصوٗصاً اِنڈیاہَس منٛز چھُنہٕ وُنہِ کانٛہہ تیُتھ مطلب کہِ أسۍ ہٮ۪مو اَمہِ سۭتۍ کانٛہہ سامان یا أسۍ کٕنو اَمہِ تھرٛوٗ کیٚنٛہہ سامان, سُہ چھُنہٕ یَتھ منٛز وُنہِ. ہاں برونٛہہ کُنَتھ چھِ وَنان مطلب وۄنۍ زَن گژھِ سورُے یہِ بِزنِس سُہ گژھِ کِرٛپٹو کَرَنسی کہِ تھرٛوٗ گژھِ ایٚکٕسچینٛج گُڈٕز سٔروِسِز, مگر وُنہِ آو نہٕ تیُتھ کانٛہہ نِظام کِہیٖنۍ نہٕ. البتہ کیٚنٛہہ کَنٹری چھِ یِتھ پٲٹھۍ سِنگاپوٗر چھُ, جاپان چھُ, تَتہِ چھِ کیٚنٛہہ آوُٹ لیٹٕس یِم زَن ایٚکسیپٹ چھِ کَران کِرٛپٹو کَرَنسیٖز, یِم تَتہِ ہٮ۪کان چھِ سامان ہٮ۪تھ وغیرہ یِمو کِرٛپٹو کَرَنسیٖزو تھرٛوٗ. مگر وَننہٕ چھُ یِوان زِ یِتھ پٲٹھۍ زَن اَکھ, اور بہٕ وَنہٕ اَمِکۍ کیٚنٛہہ ٹایپٕس چھِ مطلب کِرٛپٹو کَرَنسی ہِنٛدۍ. یِتھ پٲٹھۍ زَن چھِ یُس زَن بِٹ کوین چھِ, سۄ چھِ ساروی کھۄتہٕ گۄڈنِچ کَرَنسی یۄس اَتھ منٛز آیہِ, اور تَمہِ پَتہٕ آیہِ باقٕے کوینٕز تہِ, یِمن زَن اَسہِ سارنٕے چھِ وَنان آلٹ کوینٕز, یعنی آلٹرنیٹِو کوینٕز. یِمن منٛز چھُ ایتھیریم چھُ, ڈاج کوین چھُ, فاینانس کوین چھُ, یا رِپل چھُ, بِٹ کوین کیش چھِ, یِم سٲری چھِ بِٹ یِمن کرپٹو کَرَنسی ہِنٛدۍ ڈِفرنٹ ڈِفرنٹ ناو. یِم تہِ کُنہِ سافٹ ویرُک کانٛہہ یہِ روٚٹ کوڈِنگ کٔر, تَمہِ تھروٗ چھُ سُہ کانٛہہ ڈیولَپ کران کَرَنسی, اور پَتہٕ چھُ سُہ لُکَن کَران آفَر تُہۍ کٔرِو سُہ اَتھ منٛز اِنویسٹ. اور اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ چیٖز یہِ گژھان, فار ایٚگزامپٕل کانٛہہ مطلب بِلِنِیَر چھُ یا کانٛہہ أمیٖر چھُ, سُہ چھُ دَپان بہٕ ہَسا کَرٕ فَلٲنۍ کِرٛپٹو کَرَنسی منٛز, فار ایٚگزامپٕل وۄنۍ سُہ أتھۍ بِٹ کوینہِ منٛز کَرٕ بہٕ اِنویسٹ, سُہ چھُ ہٮ۪وان بِٹ کوینہٕ. اور تَمہِ سۭتۍ کیٛاہ چھُ گژھان, تَمہِ سۭتۍ چھِ اَمیُک مارکیٹ پرٛایِس واریاہ ہاے گژھان, اور لُکھ یِم باقٕے چھِ اَسہِ سانہِ پٲٹھۍ عام لُکھ یِم آسان چھِ, تِم کیٛاہ چھِ کَران, تِم چھِ لاگان یہِ, دَپان چھِ اَمِچ ڈِمانٛڈ سۄ چھِ دۄہ کھۄتہٕ دۄہ چھِ اَتھ پرٛایِس بَڑان, أسۍ تہِ ہٮ۪مو, أسۍ تہِ کَماوو اَمہِ تھرٛوٗ پونٛسہٕ. تِم چھِ ہٮ۪وان, پَتہٕ کیٛاہ چھُ یُس یہِ بٔڑ آرگنایزیشَن چھِ آسان یا کانٛہہ أمیٖر چھِ آسان, سُہ چھُ پنٛنِس اَتھ بِٹ کوینہِ پونٛسہٕ ہُرراوان کِمو تھرٛوٗ, یِم زَن لُکھ چھِ, أسۍ عام لُکھ چھِ تَتھ منٛز اِنویسٹ کَران, تَمہِ تھرٛوٗ چھِ تَتھ پرٛایِس بَڑان بَڑان. گوٚو ییٚلہِ بَڑیو پرٛایِس, سُہ چھُ پَتہٕ وارٕ وارٕ یِم بِٹ کوینہِ پنٛنہِ ژھٕنان کٕنِتھ تہٕ کھِچاوان چھُ پونٛسہٕ. گوٚو پونٛسہٕ چھُ آسان سون, فٲیدٕ چھُ تَتھ منٛز کانٛہہ أمیٖر تُلان یا کانٛہہ آرگنایزیشَن تُلان. گوٚو اَتھ منٛز چھِ کیٛاہ چھُ گژھان, فار ایٚگزامپٕل بہٕ وَنہٕ مےٚ کٔڑ اَکھ بِٹ کوین, اَمِچ بیسِک کوڈِنٛگ وغیرہ کیٛاہ چھِ, مےٚ ہیٚچھ سۄ, مےٚ کٔر سۄ یَتھ منٛز ڈیولَپ, مےٚ اوٚن تیُتھُے سافٹ وِیَر کانٛہہ, مےٚ کوٚر یہِ تَتھ سۭتۍ کَنیکٹ پَنُن نیٹ ؤرٕک, بَنو مےٚ بِٹ کوین. بہٕ ییٚلہِ آفَر کَرٕ لُکَن, گۄڈٕ چھَس بہٕ کَران آفَر یہِ پنٛنٮ۪ن فرٛٮ۪نٛڈسَن, تِکیٛازِ ییٚلہِ تہِ کُنہِ بِزنِس سٹاٹ چھِ کَران, اِنسان چھُ گۄڈٕ پرٛموٹ کَران پنٛنٮ۪ن فرٛٮ۪نٛڈسَن منٛز. فار ایٚگزامپٕل مےٚ کوٚر فرٛٮ۪نٛڈسَن منٛز یہِ پرٛموٹ, مےٚ دوٚپ تٔمِس یِتھ پٲٹھۍ سۄ کٔڑ مےٚ اَکھ کِرٛپٹو کَرَنسی, تُہۍ کٔرِو اَتھ منٛز اِنویسٹ. بہٕ چھَس یِمَن دِوان, فار ایٚگزامپٕل مےٚ کٔڑ 10 رۄپیَن ہِنٛز کِرٛپٹو کَرَنسی, بہٕ چھَس یِمَن آفَر کَران رۄپَے سارنٕے, مطلب اَکھ اَکھ پارٹ ہیٚیِو تُہۍ میٛانہِ کِرٛپٹو کَرَنسی ہِنٛز. فار ایٚگزامپٕل مےٚ کٔرِو 5 فرٛٮ۪نٛڈسَن منٛز یہِ پرٛموٹ, گوٚو 5 فرٛٮ۪نٛڈسو ہیٚژ 1 رۄپیہِ ہِنٛز میٛٲنۍ کِرٛپٹو کَرَنسی. پَتہٕ کیٛاہ چھُ گژھان, کیٚنٛہہ دۄہ بعد بہٕ چھَس یِمَن دَپان یُس سۄ تُہٕنٛز یہِ, تۄہہِ سۭتۍ دِمو بہٕ مطلب
تُہنٛز یۄس یہِ کرٛپٹو کَرَنسی چھِ اَمیُک ویلیوٗ سا چھُ وٕنکیٚس 5 5 رۄپیہِ، گوٚو یِمن گوٚو 5 ٹایمٕز اِنکریٖز، ییٖتِس یِمو ہیوٚت یِمن گوٚو 5 ٹایمٕز تَمہِ کھۄتہٕ اِنکریٖز، گوٚو یِمن بَنے 5 5 رۄپیہِ. یِم آسن دَپان وۄنۍ اَہن سا 5 دۄہَن منٛز یا دۄہسٕے منٛز، کُنہِ ساتہٕ چھُ گَنٹَس منٛزٕے تہِ گژھان، اَسہِ ہیٚژے رۄپیہِ. گوٚو بہٕ ٲسٕس وَنان فار ایٚگزامپٕل اگر بہٕ دَپہٕ بہٕ کَڑٕ کانٛہہ کرٛپٹو کَرَنسی، مےٚ ہیٚچھ اَمِچ کوڈِنٛگ، مےٚ بَنٲو اَکھ کرٛپٹو کَرَنسی، گوٚو بہٕ چھَس تہِ پَتہٕ آفَر کَران فار ایٚگزامپٕل مےٚ بَنایہِ 10 10 کوینٕز بَنایہِ مےٚ یہِ کرٛپٹو کَرَنسی، تہٕ بہٕ چھَس یِم آفَر کَران 5 فرٛینٛڈسَن پنٛنٮ۪ن، گوٚو سارنٕے دَپہٕ بہٕ اَکھ اَکھ کَرَنسی ہیٚیِو تُہۍ، مطلب رۄپیہِ چھَس بہٕ یہِ کٕنان، گوٚو تِم ہٮ۪ن یِم 5. پَتہٕ کیٛاہ وَنہٕ بہٕ کیٚنٛہہ ٹایم گٔژھِتھ بہٕ دَپہٕ تِمَن تُہٕنٛز یۄس یہِ اَکھ چھِ یہِ چھِ لَوان 5 رۄپیہِ، گوٚو یِمَن باسہِ نہ سٲنۍ یۄس یہِ رۄپیہِ ہیٚژے اَسہِ بَنیو پرٛافِٹ 5 ٹایمٕز اَتھ ییٖتِس یہِ ہیٚژمٕژ ٲس، تِم کَرَن یہِ برٛونٛہہ کُنَتھ پرٛموٹ، تِم کَرَن بیٚیَن 5 یِتھ پٲٹھۍ سۄ چھِ کرٛپٹو کَرَنسی. گوٚو یۄس میٛٲنۍ یہِ 10 10 کرٛپٹو کَرَنسی گٔے اَتھ بَڑے ڈِمانٛڈ، سَپلاے چھِ تِژٕے، یہِ چھِ روزان فِکسٕڈ سَپلاے تہٕ ڈِمانٛڈ چھِ ییٚمِس یَپٲرۍ بَڑان، اور یِتھ پٲٹھۍ چھِ یہِ مطلب اصوٗل بِزنِسَس منٛز، ییٖژاہ ڈِمانٛڈ بَڑِ سَپلاے گژھِ کَم، تَمیُک پرٛایِس چھُ بَڑان، تَمہِ چیٖزُک پرٛایِس چھُ بَڑان. فار ایٚگزامپٕل أسۍ دَپو أسۍ چھِ یِتھ پٲٹھۍ زَن گَنٛڈٕ چھِ آسان، اگر گَنٛڈٕچ سَپلاے چھِ یِہُس ٲسمٕژ 10 کویِنٹَل فار ایٚگزامپٕل، 10 کویِنٹَل ٲس سَپلاے، یورٕ چھِ مگر ڈِمانٛڈ بَڑان اَتھ اَمہِ زیادٕ، مگر سَپلاے ہیٚکہِ نہٕ یورٕ یہِ اَمہِ علاوٕ گٔژھِتھ کِہیٖنۍ، ییٚلہِ ڈِمانٛڈ بَڑِ تَمہِ سۭتۍ کیٛاہ گژھِ، تَمہِ سۭتۍ پرٛایِس چھُ آٹومیٹِکٔلی بَڑان. تِتھَے پٲٹھۍ بَنو مےٚ فِکسٕڈ 10 بِٹکوین یِم کرٛپٹو کَرَنسی، تہٕ بہٕ چھَس یہِ آفَر کَران 5 فرٛینٛڈسَن. تِمو دوٚپ، مےٚ دوٚپ تِمَن اَہَن سا تُہٕنٛز یہِ اَکھ چھِ وۄنۍ لَوان 5 رۄپیہِ، گوٚو تِمو کوٚر برٛونٛہہ کُن پرٛموٹ، گوٚو اَمہِ سۭتۍ پرٛموشنہٕ سۭتۍ کیٛاہ چھِ میٛٲنی یِم کرٛپٹو ییٚمِچ کرٛپٹو کَرَنسی ڈِمانٛڈ چھِ بَڑان، گوٚو یِم ہٮ۪کَن برٛونٛہہ کُنَتھ یہِ دٔپِتھ نہ سا 6 رۄپیہِ دِمو اَتے کٕنو أسۍ، یا 10 رۄپیہِ دِیو اَسہِ اَتے ہٮ۪کو أسۍ کٕنِتھ. یِتھَے پٲٹھۍ برٛونٛہہ کُن ییٖژاہ ڈِمانٛڈ بَڑِ اَسہِ چھِ یِتھَے پٲٹھۍ پرٛایِس بَڑان بَڑان. پَگاہ کیُتھ مان تہٕ کانٛہہ بٔڑ آرگنایزیشَن آیہِ یۄس زَن مان ژٕ یہِ آسہِ پاپُلَر کانٛہہ آرگنایزیشَن آسہِ، ییٚلہِ سۄ وٕچھی اَہن سا یَتھ چھِ یہِ ڈِمانٛڈ بَڑان دۄہ کھۄتہٕ دۄہ، سۄ دَپہِ مےٚ دِژ سا ژٕ 2 بِٹ یِم کرٛپٹو کَرَنسی، بہٕ ہَسا دِمو تۄہہِ فار ایٚگزامپٕل 7 رۄپیہِ. گوٚو یۄس یہِ رۄپیِچ کرٛپٹو کَرَنسی تَجے مےٚ تَتھ آیہِ مےٚ 7 رۄپیہِ، گوٚو اَلٹِمیٹلی چھُ ہُمَن تہِ پرٛایِس بَڑان. پَتہٕ کیٛاہ چھُ گژھان، یِتھَے پٲٹھۍ چھِ واریاہ واریاہ اَتھ منٛز یہِ برٛونٛہہ کُن ایٚکٕسچینٛج گژھان، برٛونٛہہ کُن ٹرٛانَسفَر گژھان، اَمیُک پرٛایِس یہِ یِتھَے پٲٹھۍ بَڑِ بَڑِ، ییٖتِس ٹایمَس کیٛاہ باسہِ مےٚ نہ سا أمۍ زیوٗنُن واریاہ، بہٕ کیٛاہ کَرٕ، یِم زَن اَتھ منٛز آسہِ یہِ کَرٕنۍ مطلب ییٚمِس اَتھ منٛز آسہِ دھوکہ دڑی کَرٕنۍ، سُہ کیٛاہ کَرِ. فار ایٚگزامپٕل بٕے وَنہِ اَتٮ۪تھ، بہٕ دَپہٕ یۄس یہِ بہٕ کَرٕ أمِچ کوڈِنٛگٕے ختم، مطلب مےٚ نِش آیہِ وۄنۍ فار ایٚگزامپٕل 1 لَچھ رۄپیہِ، یۄس یہِ 10 رۄپیَن ہُنٛد مےٚ آو 1 لَچھ رۄپیہِ اَتھ منٛز، بہٕ ژھٕنہٕ ہُہ ٹرٛانزیکشَنٕے ڈِلیٖٹ کٔرِتھ، بہٕ ژھٕنہٕ کوڈِنٛگٕے ختم کٔرِتھ تَمہِ منٛز، گوٚو 1 لَچھ رۄپیہِ یُس ہُم لُکھ چھِ یِمو اَتھ منٛز اِنویسٹ کوٚر، بہٕ ہٮ۪کہٕ آرام سان رۄپیہِ 1 لَچھ پانَس تھٲوِتھ، تِمَن وَنہِ نہٕ کِہیٖنۍ، تِکیٛازِ تِم ہٮ۪کَن نہٕ کٔرِتھ تہِ کِہیٖنۍ، تِم ہٮ۪کَن نہٕ کُنہِ قانوٗنَس گٔژھِتھ، تِکیٛازِ اَتھ منٛز چھُنہٕ کانٛہہ تِژھ رٮ۪گُلیٹِڈ باڈی یۄس زَن اَتھ رٮ۪گُلیٹ ہیٚکہِ کٔرِتھ. گوٚو یِتھ پٲٹھۍ چھِ یہِ چھِ اَکھ سُہ یہِ نِظام یَتھ منٛز تُہۍ اِنویسٹ چھِو کَران، مگر یہِ چھُنہٕ پَتہٕ ہٕنہٕ کَتھ منٛز چھِ کَران اِنویسٹ، یہِ چھُ أچھ ٹُوِتھ کَرُن، مطلب کِتھ پٲٹھۍ کیٛاہ چھُ کَرُن. اور اَمی وجہ سۭتۍ چھُ یِوان وَننہٕ یُس یہِ ڈیفی، اَتھ چھِ وَنان شاٹَس منٛز ڈیفی، یعنی ڈِسٮ۪نٹرلایزٕڈ فاینانٕس، یہِ چھُ اَکھ تیُتھ نوٚو فیٖلڈ ؤرچُوَل فیٖلڈ یَتھ منٛز نہٕ کانٛہہ بِزنِس سٹینڈاڈٕے چھُ. اَتھ منٛز کیٛاہ چھُ گژھان، لَبنہٕ چھُ آمُت کَم سے کَم چھُ أکِس ہَفتَس منٛز اَتھ منٛز لُکَن ہِنٛدۍ فَنڈٕس لوٗز گژھان، اور واریاہ چھُ یہِ چھُ واریاہ عام گوٚمُت اَتھ منٛز. کیٚنٛہہ یِم زَن یہِ چھُ کوڈٲرٕس آسان، یِمَن زَن یِہوٚے دھوکہٕ چھُ آسان دیُن، تِم چھِ کوڈِنٛگ ہیٚچھان، تِم چھِ کانٛہہ تیُتھ پرٛوگرام سیٚٹ اَپ کَران، تِم چھِ کانٛہہ کرٛپٹو کَرَنسی بَناوان، پَتہٕ ییٚلہِ لُکھ چھِ لاگان اَتھ منٛز اِنویسٹ کَرُن، تِمَن ہِنٛدۍ پونٛسہٕ کھِچاوان تہٕ یا تہٕ ژھٕنان یہِ پرٛوگرامِنٛگ ڈِلیٖٹ کٔرِتھ. یا کیٚنٛہہ چھِ آسان یِم زَن خراب سافٹ وِیٲرٕس چھِ آسان، یہِ گٔے اَچانک گوٚو سافٹ وِیَر کانٛہہ کرٛیش یا کانٛہہ ٹرٛانزیکشَن گٔے اِریز، یۄس تہِ ہِسٹرٛی ٲس ٹرٛانزیکشَنَن ہِنٛز سۄ سٲرٕے چھِ وٕڑان تٔتھۍ سۭتی، اور یِمَن ہِنٛدۍ لُکَن ہِنٛدۍ پونٛسہٕ چھِ آسان اَتھ منٛز تِم سٲری چھِ ختم گژھان. اور رِسٲرٕچ فٔرٕم چھِ اَکھ یَتھ زَن وَنان چھِ لِپٹِک، تٔمۍ چھُ ایسٹِمیٹ کوٚرمُت زِ کَم سے کَم لگ بگ چھِ 10 بِلیَن ڈالٲرٕس یِم گٔمٕتۍ نۄقصان گٔمٕتۍ 2021 منٛز أتھۍ پَلیٹ فارمَس پٮ۪ٹھ، اور أسۍ ہٮ۪کو ؤنِتھ زِ أسۍ ہٮ۪کو اَمہِ تھرٛوٗ پرٛافِٹ کَمٲیِتھ، یُس زِ کرٛپٹو کَرَنسی ایٚکٕسچینٛج چھِ، أسۍ ہٮ۪کو اَمہِ تھرٛوٗ کٔرِتھ یہِ پرٛافِٹ بَنٲیِتھ، مگر أسۍ چھِ اَتھ منٛز کیٛاہ کَران، اگر أسۍ اِنویسٹ کَرو أسۍ چھِ پَنُن پونٛسہٕ
انریگولیٹڈ ایریاہس منٛز لگاوان یتھ منٛز یُس زَن واریاہ وولاٹایل چھُ، مطلب پَتہٕے چھَنہٕ آز کیاہ آز یہِ چھُ پگہہ آسہِ یہِ کِنہٕ کِہینۍ تہِ آسہِ نہٕ. اور اگر تُہۍ کانٛہہ پونٛسہٕ چھُو لوٗز کران تَتھ منٛز چھَنہٕ کانٛہہ تِژھ ریگولیٹِڈ باڈی تہِ کِہینۍ یِمن نِش تُہۍ ہیٚکِو گٔژھِتھ زِ اَسہِ سۭتۍ گوٚو یِتھ پٲٹھۍ دھوکھٕ. اور یِتھ پٲٹھۍ اکھ بِلینیر چھُ ہیج فنڈ مینیجر یُس سُنٛد ناو چھُ پال ٹیوڈر جانس، تٔمۍ سَمجھ یہِ اِنتِظام اور تٔمۍ کیاہ ووٚن، یُس یہِ مارکیٹ چھُ یہِ چھُ اکھ گریٹ سپیکولیشن، یعنی اکھ بوٚڑ تیُتھ مارکیٹ یَتھ منٛز دھوکہ دڑی چھِ گژھان. اور کیٚنٛہہ چھِ اتھ وَنان، یہِ چھُ یِتھ پٲٹھۍ زار چھِنہ گِنٛدان، مطلب کٔسیٖنو چھِ اکھ جاے آسان، تَتہِ تہِ چھِ آسان، تَتہِ چھِ آسان کوینٕز، یہِ ہسا چھِ 10 رۄپیہِ کوین، یہِ ہسا چھِ 20 رۄپیہِ کوین. پَتہٕ چھِ تَتیتھ آسان، تۄہہِ آسہِ وٕچھمُت کیٚنٛہہ آسان یِمن مطلب کُنہِ جایہِ کُنہِ تہِ جایہِ کُنہِ ویٖڈیوس منٛز یا کُنہِ منٛز، تَتیتھ چھُ آسان پَتہٕ سُہ چھِ آسان تِم کوینٕز گریٖن کَلرٕچ ریڈ کَلرٕچ کوینٕز چھِ آسان. پَتہٕ کیاہ چھِ کران، لُکھ چھِ تَتھ منٛز اِنویسٹ کران، اہن سا یہِ مےٚ ہیٚژ یِم 10 کوینہٕ یہِ. پَتہٕ چھُ تَتیتھ سُہ منٛزباگ آسان سُہ رولر ہیوٗ، تَتھ چھِ آسان نَمبرِنٛگ لیٚکھِتھ، پَتہٕ چھِ سۄ بال تراوان تَتھ منٛز ییٚتٮ۪تھ سۄ رُکہِ، تہٕ اگر ہُنٛد سُے آسہِ اِوٕن نمبر چھُ آسان تَتھ منٛز آڈ نمبٲرٕس، اگر رُکیو تٔتھۍ منٛز یُس ہُنٛد نمبر آسہِ ہا ووٚنمُت، فار ایٚگزامپٕل اِوٕن نمبر ووٚن تٔمۍ، ہسا روٚٹ اِوٕن نمبر، تَتہِ کھوٚت تَتہِ آیہِ یہِ بال، یہِ رُکے ٹوٗوَس پٮ۪ٹھ، گوٚو أمۍ زیوٗن، گوٚو یۄس کوینہٕ أمۍ لگان ژےٚ چھِ آسان یہِ چھِ تیٖژاہ زینان. یِتھٕے پٲٹھۍ یِتھٕے پٲٹھۍ چھُ یَتھ منٛز تہِ، یَتھ منٛز کیاہ چھُ گژھان، تُہۍ چھُو کرٛپٹو کَرَنسی ہیٚوان، پَتہٕ اگر اَتھ منٛز کٲنٛسہِ اِنویسٹ کوٚر یا دۄہ کھۄتہٕ دۄہ بَڑے اَمِچ یہِ پرٛایِس، مارکیٹ پرٛایِس، گوٚو تُہۍ چھُو فٲیدَس منٛز. اَچانک کٲنٛسہِ نیوٗ کانٛہہ پرٛوگرامٕے اِریز کٔرِتھ، تُہُنٛد یُس سورُے پونٛسہٕ چھُ سُہ چھُ تَتھ منٛز اُڑان. اور اَتھ منٛز چھِ ساروی کھۄتہٕ زیادٕ یُس زَن اَتھ منٛز یہِ چھِ کَران منٛز پونٛسہٕ کَماوان، تِم گٔے یِم بَجہِ بَجہِ آرگنایزیشنہٕ چھِ آسان. تِم کیٛاہ چھِ کَران، اگر تِمَن فَنڈٕس چھِ آسان ضوٚرَتھ، تِم چھِ أتھۍ منٛز اِنویسٹ کَران، تِم چھِ اَتھ منٛز اِنویسٹ کَران، کوٚرُکھ اِکوَٹَے واریاہ پونٛسہٕ، مطلب جان اٮ۪ماوُنٛٹ کوٚرُکھ اِنویسٹ، فار ایٚگزامپٕل 2 کَرور کٔرِکھ، 3 کَرور کٔرِکھ اِنویسٹ. گوٚو لُکَن چھُ باسان، یِم زَن سٲنۍ پٲٹھۍ چھِ آسان یِمَن نہٕ پَتہٕے چھِ آسان مارکیٹِنٛگ ہِنٛز، مطلب کیٛاہ چھُ گژھان اَتھ سۭتۍ، تِم چھِ ہیٚوان، دَپان چھِ نَسا یَتھ چھِ ڈِمانٛڈ بَڑان، اَسہِ پَزِ یہِ کرٛپٹو کَرَنسی ہُنٛد، یَتھ منٛز بِٹ کوین چھُ یا رِپَل چھُ وغیرہ وغیرہ. تہٕ اگر أسۍ سۄ چھِ ہیٚوان، أسۍ چھِ دَپان نہ اَمِچ ڈِمانٛڈ چھِ بَڑان، سٲری چھِ لاگان تَتھ منٛز اِنویسٹ کَرُن. اور یۄس یہِ آرگنایزیشن چھِ، تٔمِس چھِ آسان اِنفارمیشن کمہِ ساتہٕ چھُ مےٚ واپَس کَڑُن پَنُن پونٛسہٕ، سۄ چھِ ترٛاوان اِکوَٹَے، وارٕ وارٕ چھِ سُہ پونٛسہٕ کھِچاوان. تَمی موٗجوٗب چھُ، اگر تُہۍ وٕچھِو تہِ نیٹَس پٮ۪ٹھ، گرٛیف چھُ آسان، مطلب یُس زَن پرٛایِس فٕلَکچُویشَن چھِ آسان، سۄ چھِ آسان منٛزٕ ہیوٚر، منٛزٕ چھِ آسان بۄن، سۄ کَمہِ سۭتۍ چھِ آسان، اگر کٲنٛسہِ آرگنایزیشن اَتھ منٛز اِنویسٹ کوٚر، گوٚو گرٛیف چھُ ہیوٚر کھَژان، مطلب پرٛایِس چھُ أمِس بَڑان. سۄ چھِ پَتہٕ وارٕ وارٕ کھِچاوان تَمِکۍ پونٛسہٕ، یہِ کَڑان پَنٕنۍ پونٛسہٕ واپَس، کٕنان یِم پَنٕنہِ کرٛپٹو کَرَنسیٖز، ییٚمہِ کہِ وجہ سۭتۍ پرٛایسَس چھِ کمی گژھان. اور تِمن چھِ آسان پَتہ کَمہِ ساتہٕ چھُ اَسہِ پونٛسہٕ اِنویسٹ کَرُن، کَمہِ ساتہٕ چھُ اَسہِ کَڑُن. تَمہِ سۭتۍ کیٛاہ چھُ، یِم زَن عام لُکھ چھِ آسان، تِمن ہِنٛدۍ پونٛسہٕ چھِ اَتھ منٛز لوٗز گژھان. ہاں، وۄنۍ چھِ ییٚمِس زَن اَتھ مارکیٹَس پٮ۪ٹھ نظر آسہِ، سُہ کیٛاہ ہیٚکہِ کٔرِتھ، سُہ ہیٚکہِ اَتھ فالو کٔرِتھ، مطلب تٔمِس گٔژھ آسٕنۍ پَتہ زِ کۄس آرگنایزیشن کَمہِ ساتہٕ چھِ اَتھ منٛز اِنویسٹ کَران، سُہ تہِ کَرِ تَمے ساتہٕ اِنویسٹ، گوٚو تٔمۍ سُنٛد پرٛایِس تہِ بَڑِ اَمہِ کرٛپٹو کَرَنسی ہُنٛد. تٔمِس گٔژھ آسٕنۍ اِنفارمیشَن زِ کمہِ ساتہٕ چھِ یہِ کَمپٔنی واپَس کَڑان پونٛسہٕ، تٔمِس تہِ چھِ تَمہِ ساتہٕ سُہ کوینٕز وغیرہ یہِ واپَس ایلاٹ کَرنہِ، تیٚلہِ ہیٚکہِ کانٛہہ پرٛافِٹ بَنٲوِتھ. گوٚو اَتھ منٛز یُس یہِ نِظام چھُ باسان یِتھ پٲٹھۍ عام طور یِتھ پٲٹھۍ، وۄنۍ چھُنہٕ مےٚ پَتہ کینٛہہ اَمیُک، یِتھ پٲٹھۍ یِتھ پٲٹھۍ اَسہِ پوٚرمُت چھُ یہِ لین دین کہِ اصوٗل وغیرہ، تَمہِ حِساب چھَس بہٕ پنٛنہِ طور وَنان زِ اَتھ منٛز اِنویسٹ کَرُن وٕنکیٚس ہیٚکہِ نہٕ ٲسِتھ شریعن جٲیِز کیٚنٛہہ. بہٕ چھَس نہٕ یہِ کانٛہہ یہِ دِوان کیٚنٛہہ، بہٕ چھَس یہِ پَنٕنۍ تھاٹ وَنان زِ میٛانہِ حِساب چھُنہٕ اَتھ منٛز اِنویسٹ کَرُن جٲیِز کِہیٖنۍ، تِکیٛازِ گۄڈنیُک چیٖز، اَتھ منٛز چھِ یہِ ؤرچُوَل کَرَنسی، ییٚمیُک نہٕ پَتہٕے چھُ، یُس زَن مجہوٗل چھُ. گوٚو اَتھ منٛز اِنویسٹ کَرُن پَتہٕ نہٕ پَتہٕے کِتھ پٲٹھۍ کیٛاہ یہِ چھا صحیح کرٛپٹو کَرَنسی نہ چھا، تہِ چھَنہٕ پَتہ کِہیٖنۍ نہٕ. گوٚو ہنٛگ تہٕ منٛگ مجہوٗل چیٖزَس منٛز کانٛہہ اِنویسٹ کَرُن، سُہ چھُنہٕ میٛانہِ حِساب آسان جٲیِز کِہیٖنۍ. اور دوٚیِم چیٖز، اَتھ منٛز چھُ زیادٕ گژھان، یہِ چھُ کیٚنٛہہ چھِ اَتھ منٛز یہِ تہِ وَنان زِ یہِ چھِ سَتہ بازی، یِتھ پٲٹھۍ یہِ چھِ آسان چھِ گِنٛدان سَتہ بٲزی، یہِ تہِ چھُ تِتھَے پٲٹھۍ. تہٕ اَتھ منٛز چھُ بیٚیہِ ترٛیِم چیٖز چھُ اَتھ منٛز یہِ تہِ زِ اَتھ منٛز چھِ أسۍ پونٛسَے پونٛسَن کٕنان، اَتھ منٛز چھِنہٕ کانٛہہ چیٖز أسۍ ہیٚوان کِہیٖنۍ نہٕ. فار ایٚگزامپٕل بہٕ چھَس ہیٚوان 2 رۄپیَن کرٛپٹو، بہٕ چھَس یہِ بیٚیِس کَران ڈِمانٛڈ اَتھ منٛز ژٕ دِ سا مےٚ 5 رۄپیہِ، ژٕ دِ سا مےٚ 10 رۄپیہِ، یِتھَے پٲٹھۍ یہِ چھُ اَکہِ حِساب اَتھ پٮ۪ٹھ أسۍ اِنٹرٛسٹ کھٮ۪وان، تہٕ تَمہِ وجہ سۭتۍ چھِ أسۍ پرٛافِٹ بَناوان اَتھ منٛز. وَخرُ الحمدُاللہ رب العالمین.